مےٚ چھُ بیٛاکھ سوال یہِ کہِ اِنسانَس چھُ کُنہِ ساتہٕ چایلڈ ہُڈ پٮ۪ٹھٕے ٹرٛاما آسان کانٛہہ, اَمہِ سۭتۍ چھِ کانٛہہ یِژھ واردات گٔمٕژ آسان, یہِ چھُنہٕ بیان ہٮ۪کان کٔرِتھ کِہیٖنۍ. ییٚمہِ ساتہٕ یہِ برٛونٛہہ کُن چھُ پَکان, یہِ چھُ کھوژان پَتہٕ کانٛہہ چیٖز ییٚمِس چھِ کَرٕنۍ آسان, تہٕ اَسہِ کِتھ پٲٹھۍ ہٮ۪کو تٔمِس مطلب یہِ چیٖز کٔرِتھ کہِ سُہ ہٮ۪کہِ, فار اٮ۪کزامپٕل, اَسہِ کیٛاہ ہٮ۪کو تٔمِس تِتھ پٲٹھۍ دِلاس دِتھ یا بروسہٕ دِتھ کہِ سُہ ہٮ۪کہِ پَتہٕ لیٖپ آف اَکہِ حِساب لیٖپ آف فیتھ نِتھ. باقِر صٲب, تۄہہِ یُس یہِ دوٚیِم سوال پرٛژھو, یہِ چھُ بَڑٕ ضروٗری, بَڑٕ اہم سوال حظ. تُہۍ چھِو پرٛژھان ییٚلہِ أکِس اِنسانَس منٛز سایکولاجِک ٹرٛاما آسہِ, یعنی کہِ بَچپَنَس منٛز أمِس سۭتۍ کانٛہہ تیُتھ حٲدثہٕ آسہِ گوٚمُت یَتھ منٛز کہِ أمِس یہِ ٹرٛاما چھُ روزان, یَتھ منٛز پَتہٕ أمِس اٮ۪نزایٹی چھِ گژھان, تُہۍ چھِو صحیح کَتھ وَنان حظ. ییٚلہِ أمِس شخصَس منٛز تہِ یہِ سایکولاجِک ٹرٛاما چھُ آسان گوٚمُت, یَتھ أسۍ چھِ وَنان کُنہِ وقتہٕ حظ PTSD, پوسٹ ٹرٛومیٹِک سٹرٛٮ۪س ڈِسآرڈَر, یا کَمپٕلٮ۪کٕس PTSD, تَتھ منٛز کیٛاہ چھُ گژھان حظ کہِ یہِ شخص یُس چھُ یہِ چھُ کوٗشِش کَران کہِ ہر کانٛہہ تیُتھ چیٖز, تِژھ کانٛہہ کَتھ کَرِ یہِ اٮ۪وایِڈ ییٚمہِ سۭتۍ کہِ أمِس منٛز یہِ گَبراہٹ چھِ گژھان. اَتھ چھِ أسۍ وَنان حظ اٮ۪وایڈَنٕس. یہِ چھُنہٕ تِتھِس کٲنٛسہِ اِنسانَس سۭتۍ یَژھان کَتھ کَرُن یُس أمِس تَمہِ ٹرٛامٕچ یاد چھُ دِوان. یہِ چھُنہٕ تِژھِ جایہِ یَژھان گژھُن ییٚمہِ سۭتۍ أمِس أمِس سایکولاجِک ٹرٛاماچ یاد چھُ پٮ۪وان. تہٕ یہِ چھُو تُہۍ صحیح کَتھ کَران حظ, یہِ چھُ خوف زدٕ آسان, أمِس منٛز چھِ اٮ۪نزایٹی گژھان, أمِس منٛز چھِ پینِک اَٹیک گژھان, یہِ چھُ کھوژان, یہِ چھُ گَرٕ نٮ۪بر گژھنَس کھوژان, یہِ چھُ یہِ حظ یہِ کُنہِ جایہِ بَڑِ ٹاس گژھِ تَتھ کھوژان, کانٛہہ أمِس سۭتۍ بَڑِ کَتھ کَرِ یہِ چھُ تَتھ کھوژان. یہِ چھُ یِمَن ٹرٛاماہُک اَکھ حظ سِمٹَم, یہِ چھِ اَمہِ ٹرٛامٕچ خصوٗصیت, کیٛازِکہِ أمِس چھُ آسان چوٹ آمُت. چھَس بہٕ تۄہہِ اَکثر یہِ مِثال اَکھ دِوان حظ, دَپان ییٚمِس سرفن آسہِ ٹۄپھ دِژمٕژ سُہ چھُ رَزِ تہِ کھوژان, تہٕ یہِ چھُ اَمہِ ٹرٛامٕچ حظ. أسۍ کیٛاہ ہٮ۪کو کٔرِتھ أمۍ سٕنٛدِ شخصَس سٕنٛدِ خٲطرٕ ییٚمِس کہِ یہِ ٹرٛاما آسہِ, اگر یہِ اَسہِ دوس آسہِ, اگر یہِ اَسہِ اولاد آسہِ, اگر یہِ بٲژ آسہِ, بیٚنہِ, بوے, مول موج, ییٚمِس منٛز کہِ یہِ سایکولاجِک ٹرٛاما آسہِ, واقعی چھُ حظ أمِس سۭتۍ چھُ پٮ۪وان حظ بَڑٕ حٮ۪سہٕ سان کَتھ کَرٕنۍ, چوٗنٛکہِ أمِس چھِ یہِ چوٹ آسان حظ, تہٕ أمِس چھُ بَڑٕ پیارو محبت سۭتۍ پٮ۪وان حظ کَتھ کَرٕنۍ. أمِس چھِ آسان دِنۍ یَتھ أسۍ وَنان چھِ چویسِز. چویسِز مطلب گوٚو جبر چھُنہٕ آسان بِلکُل تہِ کَرُن. یوٗتاہ تُہۍ أمِس جبر کٔرِو تیوٗتاہ گژھِ زانُن کہِ أمۍ سُنٛد جِسم تَگرِ, أمۍ سُنٛد ٹرٛاما یی واپَس, أمۍ سٕنٛز اٮ۪نزایٹی بَڑِ, تیُتُے بَڑِ زیادٕ خوف. اگر تُہۍ أمِس چویسِز دِیِو, یعنی کہِ مون کہِ تُہۍ چھُو یہِ دوس حظ, تُہۍ چھُو أمِس دوستَس وَنان حظ وَلہٕ آز گژھو پہلگام, مگر دوستَس چھُ ٹرٛاما. یُتھُے تُہۍ چھُو وَنان أمِس پہلگام گژھو, أمِس منٛز چھِ اٮ۪نزایٹی گژھان, یہِ چھُ دَپان گَرِ دوٗر کیٛاہ نیرٕ, تہٕ یہِ چھُ وَنان حظ تۄہہِ نہ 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 بہٕ یِمہٕ نہٕ کِہیٖنۍ. اگر وۄنۍ تُہۍ أمِس اَمہِ وقتہٕ ؤنِو, جبر کٔرِوُس تٔمِس, ہے کیٛاہ رووُے ژےٚ, ژٕ کۭتِس کالَس روزَکھ یِتھَے کٔنۍ, چَکَر چھُکھ نہٕ کَران, أسۍ آے تنٛگ, تَمہِ سۭتۍ گوٚو أمِس حظ بیٚیہِ ٹرٛاما دیُن. تَمہِ وقتہٕ کیٛاہ چھُو تۄہہِ أمِس کَرُن؟ أمِس چھُو تۄہہِ پِرٛژھُن سوال. أمِس ہیٚکِو تُہۍ ؤنِتھ کہِ اچھا کیٛازِ چھُکھ نہٕ, کیٛازِ چھُکھ نہٕ ژٕ یَژھان یُن پہلگام, ژےٚ چھُ یا کیٚنٛہہ خوف چھُ یا کیٚنٛہہ دِلَس منٛز, تہٕ وٕچھِو کہِ یہِ کیٛاہ وَنہِ تۄہہِ یورٕ حظ جواب. اگر تۄہہِ باسیو یہِ چھُنہٕ اورٕ وَنان کِہیٖنۍ, یُس کہِ اَکثر ٹرٛامٕکۍ لُکھ چھِ حظ, یِمَن منٛز چھِ سٮ۪ٹھاہ زیادٕ مَنٛدَ چھِ آسان, شرم آسان, شیم آسان, تَمہِ سۭتۍ چھِ حظ یِم چھِنہٕ وَنان تۄہہِ کھُلے دِل کیٚنٛہہ, یِم چھِنہٕ وَنان کہِ بہٕ چھُس گَبراوان, خاص طور سے ییٚلہِ یہِ مَرٕد آسہِ, کیٛازِکہِ أمِس چھُ مَردانگی پٮ۪ٹھ حظ اَثر پٮ۪وان. زَنانہٕ وَنہِ تۄہہِ نہ نہ بہٕ گژھٕ نہٕ, مےٚ چھِ پینِک اَٹیک گژھان, مگر مَرٕد چھُنہٕ اَکثر ہٮ۪کان حظ ؤنِتھ کیٚنٛہہ, یہِ چھُ یہِ کَتھ تھاوان أنٛدرٕے, یا تہٕ وَنہِ یہِ تۄہہِ اَپُز, یا تہٕ وَنہِ مےٚ نہ چھُنہٕ پَسنٛد, ہے یا تہٕ چھُ یہِ تہِ بَنان حظ, یِم چھِ وَنان حظ کہِ ہے چَکرَس گژھنُے چھُ گۄناہ. اَتھ چھِ وَنان حظ سُپَر اِنٹَلٮ۪کچُوَلایزیشَن, یعنی کہِ یا ڈِنایَل چھِ اَتھ حظ وَنان کہِ یہِ چھُ حظ کانٛہہ تِژھ کَتھ تۄہہِ وَنان ییٚمہِ سۭتۍ کہِ أمِس پَنُن پان بَڑٕ روبیٖلا ہیوٗ باسہِ, یعنی کہِ أمِس باسہِ بہٕ چھُس مَردانگی تہِ تھاوان تہٕ مگر گژھِ تہِ نہٕ کیٚنٛہہ, کیٛازِکہِ بامبران چھُس. یہِ ہیٚکہِ نہٕ تۄہہِ ؤنِتھ کہِ بہٕ چھُس خوفزَد, بہٕ چھُس بامبر. تَمہِ وقتہٕ گوٚو حظ أمِس تۄہہِ چویِس دِنۍ, یعنی کہِ أمِس وَنُن کہِ دوٚپُس اچھا کیٚنٛہہ چھُنہٕ پَرواے, اگر ژٕ چھُکھ نہٕ یَژھان یُن تہٕ مگر ییٚلہِ تہِ ژٕ دِل کَری تَمہِ ساتہٕ گژھو أسۍ چَکرَس, ییٚلہِ تہِ ژےٚ باسی کہِ نہ أسۍ گژھو, ییٚلہِ ژٕ تَیار آسَکھ ژٕ ؤنۍزِ مےٚ أسۍ گژھو. آز گژھو نہٕ پہلگام, بَنان چھُ نَوِ رٮ۪تہٕ چھِ اَسہِ کوٗشِش کَرٕنۍ أسۍ گژھو گُلمرگ کیٚنٛہہ دوس, اگر ژٕ یِکھ تہٕ یہِ, تہٕ یا أمِس یہِ تہِ وَنُن کہِ اچھا چلو کیٚنٛہہ چھُنہٕ پَرواے, ژٕ چھُکھ نہٕ یہِ, اگر نَے ژٕ کَمفٲٹیبٕل چھُکھ, کیٚنٛہہ چھُ, صُبحَس چھُ اَسہِ نیرُن 8 بَجہِ, اگر ژےٚ پَنُن منشہِ بَدلیو, اگر ژےٚ
اِرادٕ کوٚرُے پَنٕنٮ۪ن ذہنن کہِ بہٕ گژھٕ پگاہ تہٕ مےٚ کٔرزِ ٹیکسٹ، مےٚ کٔرزِ فون تہٕ أسۍ یِموے ژےٚ گرٕ تہٕ أسۍ نِموتھ ژٕ. یِتھٕے کٔنۍ چھُ حظ آسان أمِس سۭتۍ کَتھ کَرٕنۍ بَڑٕ آرام سۭتۍ، بَڑٕ نرمی سان، زبردستی نہٕ کیٚنٛہہ، تہٕ أمِس چھِ آسان حظ یِمہٕ چویسہٕ دِنۍ. یا اگر جیسے کہِ اکثر چھُ حظ گژھان بٲژ چھُ آسان، بٲژ یُس چھُ آسان أمِس بٲژَس چھِ تُہۍ وَنان وَلہٕ سالَس گژھان، تہٕ مگر أمِس چھُ ٹرٛاما، أمِس چھُ کھران واریاہَن لُکَن منٛز گژھُن، تُہۍ ہیٚکِو نہٕ أمِس جبر کٔرِتھ کیٚنٛہہ. تُہۍ ہیٚکِو أمِس یِتھَے کٔنۍ ؤنِتھ، ہے مےٚ چھِ پَے ژٕ چھُے گھبراہٹ گژھان واریاہَن لُکَن منٛز، تہٕ اگر ژٕ وَنَکھ بہٕ روزٕ ژےٚ سۭتۍ، یا اگر ژےٚ چھُے باسان مَن چھُے نہٕ کیٚنٛہہ، کیٚنٛہہ چھُنہٕ پَرواے، بہٕ وَنہٕ تِمَن بہانہٕ، وَنَکھ دَپَکھ تٔمِس اوس نہٕ طبیعت ٹھیٖک. ییٚلہِ تہِ تُہۍ أمِس سۭتۍ شفقت سۭتۍ چھِو کَتھ کَران، ییٚلہِ تہِ تُہۍ أمِس سۄ یَتھ أسۍ وَنان چھِ حظ سیف سپیس، یعنی کہِ سیف جاے، سۄ جاے چھِو دِوان، سُہ طریٖقہٕ چھِو تُہۍ أمِس سۭتۍ کَران، سُہ بِہیو، تیُتھ بِہیو چھِو تُہۍ أمِس سۭتۍ کَران، تِتھ کٔنۍ چھِو تُہۍ أمِس سۭتۍ کَتھ کَران کہِ أمِس چھُ باسان پَنُن پان سیف تۄہہِ نِش، أمِس چھُ پَنُن پان باسان محفوٗظ تۄہہِ نِش. زانُن گژھِ کہِ أمِس بَنہِ حظ تۄہہِ سۭتۍ اَکھ بہتریٖن رِلیشَن شِپ، تہٕ تُہۍ ہیٚکِو أمۍ سُنٛد سِر بوج بٔنِتھ، تہٕ تُہٕنٛدِ دٔسۍ ہیٚکہِ یہِ اِنسان حظ پنٛنہِ اَمہِ ٹرٛاما نِش بٔلِتھ، تہٕ یہِ ہیٚکہِ اَکھ مضبوٗط اِنسان بٔنِتھ. بَنان چھُ کہِ یہِ ہیٚکہِ تۄہہِ ؤنِتھ نہ بہٕ گژھٕ، اگر ژٕ سۭتۍ آسَکھ مےٚ بہٕ گژھٕ سالَس، اگر ژٕ سۭتۍ آسَکھ مےٚ بہٕ گژھٕ پہلگام، تہٕ بیٚیہِ ییٚلہِ تہِ یہِ گژھِ سالَس گژھِ یا بازَر گژھِ، تَمہِ وقتہٕ اگر أمِس پینِک اَٹیک گٔیِتھ، یُس کہِ واریاہ پاسِبِلِٹی چھِ گژھان، یَکدَم بیٚیہِ تِتھَے کٔنۍ أمِس سیف سپیس دِنۍ، یعنی کہِ أمِس وَنُن کیٚنٛہہ چھُنہٕ پَرواے بہٕ چھُس ییٚتی، یہِ حظ یہِ ترٛیش ما گژھی، ضوٚرَتھ ما چھے کیٚنٛہہ، کیٚنٛہہ چھُنہٕ پَرواے، دروٗد پَر، زیٖج شاہ ہے، تہٕ یہِ فیٖلِنٛگ نیرِ. تہٕ بیٚیہِ أمۍ سٕنٛدِ خٲطرٕ اگر تُہۍ کانٛہہ بہتریٖن چیٖز ہیٚکِو کٔرِتھ، تہٕ سُہ گوٚو أمِس وَنُن کہِ مےٚ چھُ یِتھ کٔنۍ بوٗزمُت کہِ فَلٲنۍ کَونسلَر چھُ، سُہ چھُ بَڑٕ اَصٕل، سُہ ہیٚکی ژےٚ مَدَد کٔرِتھ، تٔمِس سۭتۍ کَر ژٕ کَتھ، تہٕ یہِ کَونسلَرَس نِش نیُن، بٔلکہِ پانہٕ تہِ کیٚنٛہہ اَکھ زٕ سٮ۪شَن کَرٕنۍ، أمِس کَونسلَرَس پِرٛژھُن کہِ بہٕ کِتھ کٔنۍ ہٮ۪کہٕ أمِس دوستَس مَدَد کٔرِتھ، بہٕ کِتھ کٔنۍ ہٮ۪کہٕ أمِس بٲژَس مَدَد کٔرِتھ، بہٕ کِتھ کٔنۍ ہٮ۪کہٕ أمِس بَچَس مَدَد کٔرِتھ. تہٕ تَتھ صوٗرتَس منٛز چھُ حظ یہِ اِنسان تہِ ہٮ۪کان وارٕ وارٕ بٔلِتھ، تہٕ ساروی کھۄتہٕ زیادٕ تۄہہِ تہٕ أمِس چھِ اَکھ بَڑٕ نیک رِلیشَن شِپ حظ روزان، تُہۍ أمۍ سٕنٛدِ خٲطرٕ اَکھ سَپوٹ پٔرسَن بٔنِو، یَتھ أسۍ وَنان چھِ حظ مطلب أمۍ سٕنٛدِ خٲطرٕ تُہۍ اَکھ سُہ شفقت بنٛد دوست یا بٲژ بٔنِو، تہٕ اَمہِ کھۄتہٕ زیادٕ کیٛاہ اَمہِ کھۄتہٕ زیادٕ بوٚڑ گِفٹ ہیٚکِو نہٕ تُہۍ أمِس تہِ کیٚنٛہہ دِتھ. وۄنۍ گوٚو پَنُن خیال تہِ تھٲوِو، یہِ تہِ چھُنہٕ کَرُن کیٚنٛہہ کہِ أمِس دوستہٕ سٕنٛدِ خٲطرٕ، أمِس بٲژ سٕنٛدِ خٲطرٕ ترٛٲوِو تُہۍ پنٛنہِ خواہِشات، تہِ چھُنہٕ کَرُن کیٚنٛہہ، تہِ چھُنہٕ تۄہہِ پانَس پہلگام گژھُن پَسنٛد چھُ تہٕ گٔژھِو، تُہۍ گٔژھِو، أمِس ؤنِو ییٚمہِ ساتہٕ تہِ ژےٚ خۄش کَری، تۄہہِ پانَس سالَس گژھُن چھُ پَسنٛد تُہۍ گٔژھِو، تِتہِ گژھِ نہٕ گژھُن کیٚنٛہہ، کیٛازِکہِ تَمہِ سۭتۍ کیٛاہ گژھِ حظ، تَمہِ سۭتۍ گژھِ تۄہہِ یَتھ أسۍ وَنان چھِ رِزٮ۪نٛٹمٮ۪نٛٹ. رِزٮ۪نٛٹمٮ۪نٛٹ مطلب گوٚو ییٚلہِ تُہۍ قۄربان کٔرِو پنٛنہِ خواہِشات أمِس دوستہٕ سٕنٛدِ خٲطرٕ، بٲژ سٕنٛدِ خٲطرٕ، اَکھ وقت اَکھ واتہِ کہِ تُہۍ یِیِو عٲجِز، تُہۍ یِیِو تنٛگ، تہٕ بَنان چھُ حظ پَتہٕ تۄہہِ تہِ شرارت کھَسہِ، تُہۍ ہیٚکِو أمِس سۭتۍ تیزَر کٔرِتھ، تُہۍ ہیٚکِو أمِس سۭتۍ بدتمیٖزی کٔرِتھ، تہٕ ییٚمہِ سۭتۍ کہِ أمِس زیادٕ ٹرٛاما تہِ گژھِ، تہٕ مگر تۄہہِ تہِ گژھِ حظ پانَس دِل ملوٗلہٕ، پانَس تہِ کَرِ نہٕ تۄہہِ خۄش کیٚنٛہہ. تہٕ اَوَے چھَس بہٕ اَکھ مِثال حظ دِوان پنٛنٮ۪ن پیشَنٹَن تہِ، بہٕ چھَس تِمَن وَنان زانُن گژھِ کہِ ہر کانٛہہ اِنسان یُس چھُ یہِ چھُ پَنُن پَنُن اَکھ ڈَبہٕ ہٮ۪تھ زامُت حظ، تہٕ یہِ ڈَبہٕ بوٗزتو چھِ سانہِ أمِس پنٛنہِ پریشٲنی. ہر اَکھ اِنسان اگر پنٛنہِ اَمہِ ڈَبُک خیال تھاوِ، وٕچھِ میٛٲنِس ڈَبَس منٛز چھا چیٖز ٹھیٖک، میٛانہِ یِم پریشٲنی چھا یِم چھُسا بہٕ ہٮ۪کان ہینٛڈٕل کٔرِتھ کِنہٕ نہ، مےٚ اگر پرٛابلِم چھِ بہٕ گژھٕ تھٮ۪رَپِسٹَس، مےٚ اگر ضوٚرَتھ چھےٚ کیٚنٛہہ بہٕ منٛگہٕ کانٛہہ چیٖز، تہٕ ہر کانٛہہ شخص گژھِ حظ پنٛنہِ اَمہِ ڈَبُک خیال تھاوُن، تہٕ تَمہِ سۭتۍ کیٛاہ چھُ گژھان حظ کہِ تَمہِ سۭتۍ چھُ ہر کانٛہہ اِنسان خۄش روزان، صحت مند روزان، تہٕ اَکھ أکِس چھُ پَتہٕ اَکھ سپوٹ تہِ کَران اَصٕل، ییٚمہِ سۭتۍ کہِ اَکھ خۄشحال عیال چھُ بَنان، تہٕ اَکھ خۄشحال قوم تہِ چھُ ہٮ۪کان بٔنِتھ حظ. تہٕ چلو باقٕر صٲب پَنُن خیال تھٲوِو، تہٕ سٮ۪ٹھاہ شُکریہ، تۄہہِ پِرٛژھوٕ یہِ بَڑٕ اَکھ ضٔروٗری سوال.